الرجیم، بسم اللہ الرحمن الرحیم۔ آز چھُ گوٚبرو ڈیٹ 5 جوٗن، سبجیکٹ کشمیری۔ کلاس کیٛاہ سا چھُ گوٚبرو آز؟ 8th۔ أسۍ پَرو آز 11ہِم لیسن مانسر۔ تُہۍ تھٲیزیو مےٚ کُن پوٗرٕ پٲٹھۍ خیال، مانسر کیٛاہ گوٚو۔ مانسر چھُ اکھ مٲرۍ موٚنٛد سر۔ جوٚمۍ شہرٕ پٮ۪ٹھ چھُ یہِ مشرق کُن 59 کِلومیٖٹر دوٗر۔ یہِ چھُ تھدِ پایہِ بال کھۄنہِ منٛز، بالن کھۄنہِ منٛز قۄدرتُک اکھ شاہکار۔ زیچھر چھُس 2 میٖل، وارٕ تھٲیزیو خیال، 2 میٖل تہٕ کھجر چھُس 1.5 میٖل۔ سبز یوٚدوَے زیادٕ چھُ، توتہِ چھُ اتھ منٛز بجہِ بجہِ گاڈٕ ژھل ماران تہٕ ژھٮ۪پہٕ ژھارن گِنٛدان آسان۔ وارٕ تھٲیزیو خیال، گہے آبس منٛز، بطخ چھِ گہے آبس منٛز نظرِ گژھان۔ یہِ چھُ اکھ پُرسکوٗن جاے، اتھ چھِ روزنہٕ خٲطرٕ واریاہ لرِ، لرِ ونان چھِ مکانن۔ وۄنۍ گوٚو، سرکارن چھِ کینٛہہ رہٲیش، کینٛہہ ریسٹ ہاوُس تہِ اتہِ تعمیٖر کٔرمٕتۍ۔ دۄہس چھِ اتہِ سٲلانٮ۪ن ہٕنٛز رٔج آسان لٔجمٕژ گوٚبرو۔ پوٗرٕ تھٲیزیو یوکُن خیال، تاہم چھِ اکثر سٲلٲنۍ اتہِ ژیٖرۍ نیران۔ سرس أنٛدۍ أنٛدۍ چھِ خۄشوٕنۍ سدا بہار کُلۍ۔ سمجھ چھُوا یِوان؟ سدا بہار کُلۍ، پوشہِ چمن۔ نکھے چھِس مِنہِ مَرٮ۪ن ہٕنٛز اکھ پناہ گاہ۔ اتھ پناہ گاہس منٛز چھِ مور، تیٖتر تہٕ باقٕے جنگلی جانور رچھنہٕ یِوان۔ سٲلٲنۍ چھِ سرُک نظارٕ وٕچھنہٕ پتہٕ ضروٗری پناہ گاہس کُن وٕچھنہِ گژھان۔ مانسر چھُ اکھ اہم علاقہٕ۔ مانسر علاقس تہٕ سرس چھے مذہبی توٲریٖخ اہمیت۔ سرٕ کِس بٔٹھِس پٮ۪ٹھ چھُ اکھ پرٛون محل خانقاہ آثار۔ محل خانس نکھے چھُ بیٛاکھ مندر۔ سرس نکھے چھِ کینٛہہ پرٛٲنۍ مندر تہِ۔ اتہِ چھِ عقیدت مند نژان گٮ۪وان آسان، نژان گٮ۪وان تہٕ گِنٛدان، پوٗزا کران۔ سرس أنٛدۍ أنٛدۍ چھِ گتھ، سرس أنٛدۍ أنٛدۍ چھِ گتھ دِوان۔ اور پتھ کالہِ چھُ مانسرس أنٛدۍ پٔکۍ علاقس اوسمُت ناو نیٖل پوٗر۔ سمجھ چھُوا یِوان؟ وارٕ تھٲیزیو خیال۔ اتھ سرس اکہِ اندٕ نکھے چھُ روزن وٲلۍ لُکھ ہرگاہ نہٕ ہر آسہِ ہے، تیٚلہِ گژھِ ہے نہٕ سر آلوٗدٕ۔ یعنی اتہِ چھِ لوٗکھ سٮ۪ٹھاہ رٕتۍ، تِم چھِنہٕ اتھ کُن مطلب لژھ وژھ وغیرہ ہُہ یہِ ترٛاوان کینٛہہ۔ سٲلانٮ۪ن تہِ پزِ امہِ جایہِ ہُنٛد شوٗب، امہِ جایہِ ہٕنٛز شوٗب خراب، سٲلانٮ۪ن پزِ نہٕ امہِ جایہِ ہٕنٛز شوٗب خراب کرٕنۍ۔ اتھ گژھِ پولتھیٖن لِفافن ہٕنٛدِس استعمالس پٮ۪ٹھ تہِ ٹھاکھ لاگنہٕ یِنۍ۔ امہِ سرُک حُسن تہٕ شوٗژر چھُ، چھُنہٕ امہِ سرُک حُسن تہٕ شوٗژ رٕژر باپتھ گژھِ یُن ورتاونہٕ۔ بالن ہٕنٛزِ کۄچھِ منٛز چھُ یہِ سر، مٲرۍ موٚنٛد سر جھیٖل۔ بالن ہٕنٛزِ کۄچھِ منٛز چھُ یہِ مٲرۍ موٚنٛد۔ وٕچھِتھ چھُ اِنسان خۄش گژھان تہٕ سروٗر پرٛاوان۔ تہٕ تُہۍ تھٲیزیو اوکُن پوٗرٕ خیال، انشاءاللہ، انشاءاللہ، اتھ کُن دیٖزیو تُہۍ اووا سمجھ۔ أسۍ کرو پتہٕ وارٕ کارٕ انشاءاللہ سوال کرو أسۍ صُبحس۔ وٕنکیٚنس گوٚو یوٗتُے، یہِ تھٲیزیو تُہۍ ذہنس منٛز۔ وما علینا الا۔